بعض اوقات چھِ انسان دھوکہٕ کھٮ۪وان بڑِ کھۄتہٕ بٔڑِس دیندارس نِش تہِ۔ یعنی یَس پٮ۪ٹھ تٔمِس دینی ایکسپیکٹیشن آسان، تہٕ پتہٕ چھَنہٕ آسان تِم حقیٖقی معنن منٛز کینٛہہ، کیازِ تٔمۍ چھُ آسان لباس لوگمُت دینی، مگر أنٛدرٕ چھِ آسان بربٲدی۔ یہِ چھُ اکھ، یہِ وَنان، عربی شٲعر اکھ اوس، عربی شٲعر، تٔمِس چھُ ناو ابو زید۔ یِم عربی مدرسن منٛز مطلب پران چھِ، تِمن چھِ پتہ سُہ کُس گوٚو۔ تٔمِس چھِ وَنان ابو زید سروجی۔ کیٛاہ چھِ وَنان؟ ابو زید سروجی۔ ابو زید سروجی، یہِ اوس زبردست گریٹ شٲعر، عرب شٲعر۔ یہِ چھُ وَنان أکِس جایہِ، دَپان، مےٚ ہسا لوگ چۄگہٕ، مےٚ ہسا لوگ چۄگہٕ۔ کَمہِ موٗجوٗب؟ کَمہِ موٗجوٗب لوگُم؟ اَمہِ موٗجوٗب کہِ مےٚ دوٚپ، بہٕ کھٮ۪مہٕ بٔڑِس دسترخوانس پٮ۪ٹھ حلوٕ۔ بہٕ کھٮ۪مہٕ بٔڑِس دسترخوانس پٮ۪ٹھ کیٛاہ؟ حلوٕ۔ یہِ ٲس تٔمۍ سٕنٛز کیٛاہ؟ لبست القميصة أبغي الخميصة۔ یہِ دوٚپ، اَمی موٗجوٗب ہسا لوگ مےٚ یہِ۔ کیٛازِ؟ أتی ہسا یِمہٕ نہٕ بہٕ پرزٕناونہٕ کینٛہہ، بہٕ باسہٕ نہٕ کینٛہہ کہِ یہِ ہسا چھُ بدل کُس تام نفر۔ بہٕ باسہٕ أتی یہِ ہسا چھُ کُس تام مذہبی نفر۔ تہٕ خٲر، یِتھ پٲٹھۍ چھِ ہٮ۪کان گٔژھِتھ۔ تہٕ منافقیٖنن ہٕنٛز یہِ پہچان کرنہٕ اللہ تعالیٰ ہن اتھ جنگس منٛز وِزِ وِزِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ مثلاً گۄڈٕنیتھٕے ییٚمہِ ساتہٕ راے پرٛژھ، یاد تھٲیزیو، ییٚمہِ ساتہٕ راے پرٛژھ حضرت رسول رحمت صلی اللہ علیہ وسلمو، ییٚلہِ راے پرٛژھ صاحب صٲبن، أسۍ نیروا امہِ غزوٕ خٲطرٕ مدینہ شریف پٮ۪ٹھ نٮ۪بر کِنہٕ بیٚہمو اندرٕے؟ مدینہ شریفس منٛز بیٚہمو اندرٕے کِنہٕ نیرو کیٛاہ نٮ۪بر؟ اتھ سلسلس منٛز گٔے اتہِ زٕ جمٲژ۔ صحابہ ٲسۍ دِوان مگر خلوص سان نیت، خلوص نیت سۭتۍ ٲسۍ تِم راے دِوان۔ تِم ٲسۍ دِوان، مثلاً کٲنٛسہِ دِژ راے، أسۍ نہ حظ نیرو نہٕ نٮ۪بر مےٚ باسان کینٛہہ۔ کٲنٛسہِ دِژ راے، نہ حظ نیرو حظ، أسۍ نیرو۔ یہِ سمجھُن چھُ۔ وٕچھِو، خلوص نیت آسُن گوٚو الگ اور محض دیکھا دیکھی گٔے کرٕنۍ الگ۔ صاحب صٲبو منٛز تہِ دِژ واریاہو راے، نہ حظ حضرت نٮ۪بر نیرو نہٕ کینٛہہ، باسان ییٚتی کرو أنٛدرے۔ مگر حضرتن ہٕنٛز تہِ نیت ٲس کیٛاہ؟ أنٛدرے بیٚہمو۔ کتہِ بیٚہمو؟ أنٛدرے۔ لیکن کینٛژھو صاحب صٲبو دِژ راے، دوٚپُکھ، حضرت، أسۍ حظ نیرو نٮ۪بر۔ یعنی جنگ خٲطرٕ کیٛاہ نیرو؟ نٮ۪برٕے نیرو۔ حضرت رسول اللہ صلی اللہ علیہ وسلمن گوٚو انشراح أتھی پٮ۪ٹھ۔ أتھی پٮ۪ٹھ کوٚر تِمو آمنا صدقنا، بحیثیت امیر، بحیثیت ذمہ دار، بحیثیت امہِ وقتٕکۍ سپاہ سالار پانے، تِمو فرمووُکھ نٮ۪برٕے نیرو۔ حالانکہ گویا پنٕنۍ راے تہِ پھٕٹرٲوٕکھ بظٲہر۔